اگر آز ونو، مفتی نعمانی صٲبن چھُ لیوٚکھمُت، اگر امام رضاہس ٲس پَے کھٔزرس منٛز چھُ زہر، أمۍ کیازِ کھیوٚو؟ اگر تٔمِس ژےٚ ونو، ژےٚ ووٚنُے نارس منٛز لگاو وۄٹھ، ژٕ لگاوکھ؟ مےٚ ونن نارس منٛز لگاو وۄٹھ، بہٕ لگاوا؟ کیازِ بہٕ چھُس شریعتس پابند، بہٕ ہٮ۪کہٕ نہٕ لگٲیِتھ۔ مگر یُس نبی ابراہیم علیہ الصلوۃ والسلام، تِم ٲسۍ مشیت الہیس پابند، توے لگٲو تٔمۍ۔ فرق چھِ یہِ۔ اکھ صلوات پٔرِو محمد و آل محمد۔ جناب امام رضا علیہ الصلوۃ والسلام سُنٛد دست مقدس، تتہِ چھِ آز تہِ اگر تور گژھِ کانٛہہ، کانٛہہ بٮ۪مار آسہِ، تتھ چھِ واریاہ معجز۔ تٔمِس چھُ وُنہِ تہِ سُہ شفا یُس اثر امامت پٮ۪ٹھ آسہِ کینٛہہ۔ یعنی اکھ وَنہِ شخص کِتھ کٔنۍ، اثر مطلب کیٛاہ گوٚو؟ قرآنس منٛز چھُ سامری سُنٛد واقعہ۔ چھُنہ بعض لُکھ وَنان تبرُک کیٛاہ گوٚو؟ یہِ کیٛاہ چھُ تبرُک؟ یہِ چھُ بدعت۔ قرآنس منٛز چھُ سامری، یُتھُے أمِس یِوان چھِ جناب موسیٰ علیہ السلام، "ما خطبك يا سامري"، ژےٚ کیٛاہ دٔلیٖل چھے، what's your business؟ وۄنۍ چھُس لُکن چھنہٕ پَے، یہِ مےٚ پَے چھِ۔ ییٚتٮ۪تھ جبرائیل اوس یِوان، پنٕنۍ سوٲرۍ اوس تھاوان، تَمہِ جایہِ ہٕنٛز میٚژ تُج مےٚ۔ تَمہِ پتہٕ ترٛٲو مےٚ کٔمِس؟ أمِس ؤژھِس منٛز، تٔمۍ دِژ آواز۔ گوٚو، تبرُک کوٚر تٔمۍ غلط استعمال، مگر جبرائیل سٕنٛدٮ۪ن پایہِ مقدسن ہٕنٛدِ میٚژِ اوس اثر۔ یِتھَے کٔنۍ یُس تبرُک چھُ آسان، علمِ شریف آسہِ یا بیٚیہِ کینٛہہ، اَتھ چھُ پَنُن اثر آسان۔ یہِ قرآنَس منٛز بٔڑ بار دٔلیٖل، یَتھ پیغمبر اسلام آسہِ کھڑا روٗدمُت، ییٚتٮ۪تھ تِمو آسہِ قیام کوٚرمُت یا کٲنٛسہِ معصوٗمَن آسہِ قیام کوٚرمُت، تَتھ تِہِنٛدۍ خاکہٕ پاش، تَتھ آسہِ اثر۔ حدیث چھُ بیٚیہِ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم۔ اکھ صلوات پٔرِو یِمن جناب۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرماوان، یا علی، یا علی علیہ الصلوۃ والسلام، تُہُنٛد راز ونہٕ ہا بہٕ لُکن۔ لُکھ بناوہن تُہنٛز خاکہِ پا، تُہنٛدٮ۪ن نعلین شریفن یۄس گرد چھِ آسان، تتھ بناوہن سۄرمہٕ تہٕ سُہ لاگن پننٮ۪ن أچھمن۔ مگر بہٕ چھُس کھوژان، یِم گٔژھی نہٕ ژےٚ عیسیٰ سٕنٛدۍ پٲٹھۍ ابن اللہ مانٕنۍ۔ ییٚلہِ علی علیہ السلام یا امامت سمجھُن چھُ واریاہ مُشکِل سانہِ خٲطرٕ۔ کینٛہہ چیٖز آیہِ عمداً راز تھاونہٕ، کیازِ لُکن ٲسۍ نہٕ یہِ تیٖتیٛاہ ظرف تِم سمجھان علی علیہ الصلوۃ والسلام۔ کیازِ ساروی کھۄتہٕ بٔڑ چھِ، یہِ چھِ حدیث تہِ، لُکن سۭتۍ کٔرِو کتھ یِہنٛدِ عقلہِ مُطابق۔